یہوٗدی، تِمن اوس مکان کُن اور تِہُنٛد پڑوسی اوس حضرت عبداللہ ابن مبارک رحمہ اللہ۔ تہٕ اکھ شخص آو مکان ہٮ۪نہٕ خٲطرٕ، فرمووُس، "بہٕ چھُس یژھان یہِ مکان ہیوٚن، کوتاہ قۭمتھ چھُس؟" 2000 دینار۔ اوہو، یتھ علاقس منٛز چھُ مکانن ہٕنٛز ریٹ 1000 دینار، ژےٚ کِتھ کٔنۍ ہُررووتھس 1000 دینار بیٚیہِ؟ فرمووُس، آ، مےٚ چھِ پتہ کہِ یتھ علاقس منٛز چھِ یِہے ریٹ چلان، مگر ہمسایہِ تہِ وٕچھُن، ہمسایہِ تہِ وٕچھُن۔ فرمووُس، ہمسایہِ چھُ حضرت عبداللہ ابن مبارک رحمہ اللہ، 1000 گوٚو یہِ پراپرٹی ہُنٛد، بیٛاکھ 1000 گوٚو یہِ اِہِنٛزِ ہمسایگی ہُنٛد، 1000 بڑوو مےٚ۔ کۭتیاہ رٕتۍ ہمسایہِ ٲسۍ آسان، کۭتیاہ رٕتۍ ہمسایہِ ٲسۍ آسان۔ اس لیے فرمووُکھ، ہمساین سۭتۍ حسن سلوکُک معاملہٕ کر۔ دیٖن چھُ یژھان ہر کٲنٛسہِ خٲطرٕ ہمدردی۔ جمعہس خٲطرٕ آو، شریعتن چھُ نظام قٲیِم کوٚرمُت۔ فرمووُکھ، سُنت چھُ یہِ چیٖز کہِ پلو ییٖزیو چینج کٔرِتھ، غسل ییٖزیو کٔرِتھ۔ اتھ پٔتۍ کِنۍ کیٛاہ لاجِک، کیٛاہ فلسفہٕ چھُ؟ فرمووُکھ، کُنہِ ساتہٕ چھُ انسان آسان عرقس منٛز ڈُبیومُت، ہفتہٕ وادس بدلٲے نہٕ کُنہِ وجہ سۭتۍ، مجبوٗری ہٕنٛدِ وجہ سۭتۍ پلو کینٛہہ۔ ییٚمہِ ساتہٕ جمِ غفیٖر گژھِ، عرقہٕ فاقہٕ یی اور تعفن پھٔہلہِ، بیٚیِس مُسلمانس گژھِ امہِ سۭتۍ تکلیف۔ ییٚمہِ ساتہٕ مسجد خٲطرٕ یِیِو تہٕ تَمہِ ساتہٕ کچا پیاز استعمال کر کے مت آو۔ کیٛازِ؟ وجہ چھُ یہِ کہِ أمۍ سُنٛد یُس پڑوسی اَتھ ہمسایَس اَتھ نمازِ دوران بَنہِ، أمِس یُس لَرِ آسہِ، اَمہِ ٲسُک تعفن بدبو، اَمہِ سۭتۍ گژھِ بیٚیِس مُسلمانَس تکلیف۔ ییٚمہِ ساتہٕ تُہۍ مسجد منٛز یِیِو، کم از کم خوشبوُک استعمال کٔرِو۔ اگر نہٕ خوشبو استعمال ہیٚکِو کٔرِتھ، کم از کم ٹھیٖک پلو أنِو استعمال کٔرِتھ، تاکہِ یُس ژےٚ لَرِ آسہِ نماز پرن وول، أمِس گژھِ نہٕ تکلیف گژھُن۔ یعنی شریعتن چھُ یوٗتاہ ہمدردی ہُنٛد تصور دیُتمُت بیٚیِس انسانس خٲطرٕ۔ انسان